اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، ہمارے ٹاپک کا نام ہے میجرمنٹ، کلاس فرسٹ کے لیے۔ ٹاٹھیو بچو، یُس اَسہِ سبق چھُ، سون ٹاپک چھُ، یہِ چھُ میجرمنٹ۔ اَمیُک چھُ اَسہِ آز پَرُن تھِکر، تھِنر۔ ٹاٹھیو بچو، یُس تھِک چھُ، اصلی چھُ یہِ یُت یوت، أکۍ یوتتھ تھِک۔ تھِک گوٚو موٚٹ، پتہٕ ییٚلہِ ER ترٛووُس، گوٚو تھِکر۔ أکۍ یُتُے گوٚو، یَتٕنۍ، أکۍ یوتٕنۍ گوٚو تھِن، THIN، تھِن۔ ییٚلہِ ER گوٚو تھِنر۔ یُس یہِ تھِکر تہٕ تھِنر، یہِ چھُ دۄن منٛز یِوان کمپیرِزن کرنہٕ۔ أکہِ تُہۍ وٕچھِو ٹاٹھیو بچو، یُس أکہِ ییٚمِس چھُ یہِ پٔتۍ کِنۍ مستُک لوٚٹ، یہِ چھُ موٚٹ، تیٚلہِ چھُ یہِ تھِکر۔ تھِکر گوٚو موٚٹ۔ أکہِ ییٚمۍ سُنٛد لوٚٹ چھُ پٔتۍ کِنۍ زٔیُل، یہِ گوٚو تھِنر۔ وۄنۍ چھُ اَسہِ لیکھُن، اکھ چھُ تھِکر، بیٛاکھ چھُ تھِنر۔ تھِکر کیٛاہ ووٚنمو تۄہہِ مےٚ؟ تھِک گوٚو، یہِ چھُ یِوان، اگر اَکُے آسہِ، اَکُے، یہِ اَکٕے شکل، تیٚلہِ وَنو أسۍ یہِ چھِ تھِک، تھِک گٔے موٚٹ۔ مگر وۄنۍ چھُ یہِ دۄن منٛز آمُت، ییٚلہِ دۄن منٛز، تیٚلہِ چھِ یِوان ER لگاونہٕ، تیٚلہِ چھِ یہِ تھِکر، یَتھ لیکھو أسۍ تھِکر، یَتھ لیکھو أسۍ تھِکر۔ یَتھ لیوٗکھ اَسہِ تھِکر، یہِ چھُ موٚٹ۔ تیٚلہِ کیٛاہ چھُ یہِ؟ تھِنر۔ یَتھ لیکھو أسۍ تھِنر۔ تیٚلہِ گٔے یہِ تھِنر۔ یہِ چھِ تھِکر، تھِکر گٔے موٚٹ، یہِ گٔے تھِنر، یہِ گٔے تھِنر گٔے زٔ۔ یہِ چھِ یِوان تھِک تھِنر چھِ یِوان کرنہٕ دۄن منٛز کمپیرِزن۔ یِتھَے کٔنۍ چھِ یَتھ پَنہٕ گوٹھ ہی أسۍ، یِم تِم پَن چھِ آسان کھٲلِتھ، یِمو منٛز چھِ أکہِ، تُہۍ وٕچھِو، أکہِ چھُ موٚٹ، یہِ چھُ تھِکر، اَتھ لیکھو أسۍ تھِکر۔ أکِس چھِ اَمہِ نِش زٲلی پانَس، اَتھ لیکھو أسۍ یہِ تھِنر۔ أکہِ یَتھ ہِیَس لیکھو أسۍ ٹاٹھیو بچو تھِکر۔ یَتھ لیکھو أسۍ تھِنر۔ یُس یہِ تھِکر، تھِنر، یہِ چھُ دۄن منٛز یِوان کمپیرِزن کرنہٕ، تَوَے چھِ أسۍ لیکھان اَتھ، یہِ گوٚو تھِکر، یہِ گوٚو تھِنر۔ اگر یہِ اَکُے آسہِ ہے، یہِ آسہِ ہے نہٕ بیٛاکھ کِہیٖنۍ یَتَتھ، تیٚلہِ لیکھو أسۍ تھِک، یہِ چھُ موٚٹ۔ یَتھ آسہِ ہے نہٕ یہِ بیٛاکھ کِہیٖنۍ، تیٚلہِ لیکھو أسۍ اَتھ تھِن۔ مگر وۄنۍ چھُ یہِ دۄن منٛز یِوان، دۄن منٛز ییٚلہِ یی، تیٚلہِ گوٚو تھِکر، تھِنر۔ یِتھَے کٔنۍ چھُو تۄہہِ بیٚیہِ یہِ سوال پانَے کَرُن، یہِ چھُو تۄہہِ ہوم ؤرٕک، ٹِک دِ تھِکر۔ یِمو منٛز کُس چھُ، أکہِ یِمو دۄیو منٛز کُس چھُ موٹا؟ تھِکر، تھِکر گوٚو موٹا، تھِنر، تھِنر گوٚو پتلا۔ یِمو منٛز کُس چھُ موٚٹ یِمو دۄیو منٛز؟ تَتھ دیٖزیو تُہۍ ٹِک۔ یِتھَے کٔنۍ چھُو تۄہہِ وٕچھُن، أکہِ چھِ، یِم چھِ جاڈوٗ زٕ۔ جاڈوٗ دۄیو منٛز کُس ہیوٗ چھُ جاڈوٗ موٚٹ؟ تَتھ دیٖزیو تُہۍ ٹِک۔ یِم چھِ کُلۍ گۄڈٕ زٕ ہٲوِتھ، یِم چھِ تُہٕنٛزِ کِتابہِ پٮ۪ٹھَے، بُکہِ پٮ۪ٹھَے۔ تہٕ یِمو منٛز کُس ہیوٗ چھُ موٚٹ؟ تَتھ دیٖزیو تُہۍ ٹِک۔ یُس موٹا چھِ، تَتھ دیٖزیو ٹِک۔ یُس تھِکر چھِ، تَتھ دیٖزیو تُہۍ ٹِک۔ یُس تھِنر گوٚو پتلا، تَتھ چھُنہٕ تۄہہِ دِنۍ ٹِک کِہیٖنۍ، تَتھ چھُ تھِکرَس دِنۍ ٹِک۔ یِتھَے کٔنۍ چھِ بیٛاکھ کوسچن، ٹِک دِ تھِنر۔ یُس تۄہہِ یِمو منٛز زٔیُل چھُو آسان، پتلا یُس چھُ، زٔیُل یُس چھُ، تَتھ دیٖزیو تُہۍ ٹِک۔ یہِ چھِ تیٖر کمان زٕ ہٲیِتھ، اَکھ چھِ أکہِ موٚٹ، بیٛاکھ چھِ زٔیُل۔ تۄہہِ چھُ زٔیلِس دِنۍ ٹِک۔ تھِنر گوٚو زٔیُل۔ یِتھَے کٔنۍ چھِ ییٚتٮ۪تھ رَزٕ زٕ، روپ۔ اَکھ چھِ زٔیِج، بیٛاکھ چھِ لۄکٕٹ۔ تۄہہِ چھُ تھِکرَس دِنۍ، تھِنرَس دِنۍ چھُو تۄہہِ ٹِک، یُس ساروِیو منٛز لۄکٕٹ آسہِ، زٔیِج آسہِ۔ لۄکٕٹ نہٕ کینٛہہ، زٔیِج یُس آسہِ۔ أکہِ یہِ چھِ تھِکر، تھِکر گٔے موٚٹ، یہِ گٔے تھِنر، یہِ گٔے تھِنر گٔے زٔیِج۔ مگر تۄہہِ کَتھ چھُو دِنۍ ٹِک؟ تۄہہِ چھُو دِنۍ تھِنرَس ٹِک، یُس تھوڑا، یُس پتلا آسہِ۔ ٹاٹھیو بچو، یہِ دیٖزیو تُہۍ مےٚ کاپی پٮ۪ٹھ کٔرِتھ۔ خۄدا حافظ۔